تہٕ بہرحال، یُس وۄنۍ ییٚتٮ۪ن اَسہِ مُظاہرٕ تۄہہِ کوٚروٕ، تُہُنٛد مُظاہرٕ اوس قابلِ دیٖد، بہٕ اوسُس فیس بُکَس پٮ۪ٹھ لگاتار وٕچھان، قابلِ تعریٖف، قابلِ تحسیٖن اوس صوفی پورہ۔ تہٕ بیٚیہِ یِم اَتھ مُلحق اہلِ سُنت گام چھِ، یِہُنٛد کنٹربیوٗشن اوس ییٚتہِ نَسَن، سُہ اوس تھٮ۪کُن لایق۔ سُہ اوس تھٮ۪کُن لایق، سُہ اوس پٔزۍ پٲٹھۍ وَنُن لایق۔ سُہ مولوی صٲب، مےٚ چھُنہٕ تٔمۍ سُنٛد پوٗرٕ ناو یاد کینٛہہ، مولانا اشرف صٲب، اوترٕ تہِ بوٗز مےٚ تٔمۍ سُنٛد یہِ ہسا یہِ فیس بُک پٮ۪ٹھ تٔمۍ سُنٛد سُہ لیکچر، جمعہ خطبہٕ۔ سُہ آو پانہٕ تہِ، مےٚ وٕچھ فیس بُک، ییٚتی اوس تۄہہِ سۭتۍ بِہِتھ۔ باقٕے دیٖگر مولانا اہلِ سُنتن ہٕنٛدۍ، باقٕے بٲے اہلِ سُنتن ہٕنٛدۍ وَژھِ وٲنٛجہِ دِلہٕ سۭتۍ چھِ أسۍ یِمن شُکریہ ادا کران۔ بیٚیہِ اگر نہٕ کرو تہِ شُکریہ ادا کِہیٖنۍ، گۄڈٕ کیٛازِ کروٕے شُکریہ ادا؟ یُتھ ایران سون، تیُتھ یِہُنٛد تہِ۔ یُتھ ایران سون، تیُتھ یِہُنٛد تہِ۔ تِکیٛازِ ایران درٛاو نہٕ فقہ شیعہ بچاونہِ، شیعہ فقس یہِ معاونت کرنہِ کینٛہہ، اسلامس معاونت کرنہِ۔ اسلام چھُ یُتھُے اہلِ سُنتن ہُنٛد تہِ، تیُتھُے اہلِ تشیعن ہُنٛد تہِ۔ لہذا شُکریہ۔ بیٚیہِ اکھ گُزٲرِش کرو تحصیلدار صٲبس ییٚتہِ نَسَن کہِ یِمن جوانن خلاف تۄہہِ یہِ کُنہِ قٕسمُک اکھ شکایت آسہِ آمٕژ یا کینٛہہ، یہِ نِیِو واپس تہٕ ییٚتٮ۪ن دِیِو اَسہِ یکجہتی ہُنٛد مُظاہرٕ پانہٕ ؤنۍ کرنہٕ۔ اَسہِ مہٕ کٔرِو پانہٕ ؤنۍ تقسیٖم کِہیٖنۍ۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر.